إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا، حبيبنا، نبينا، مولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله سبحانه وتعالى في كتابه العظيم والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. قل هل ننبئكم بالأخسرين أعمالا الذين ضل سعيهم في الحياة الدنيا وهم يحسبون أنهم يحسنون صنعا. أولئك الذين كفروا بآيات ربهم ولقائه فحبطت أعمالهم فلا نقيم لهم يوم القيامة وزنا. عن عائشة رضي الله تعالى عنها قالت: قال رسول الله صلى الله عليه وسلم: من عمل عملا ليس عليه أمرنا فهو رد، أو كما قال عليه الصلاة والسلام. اللهم اجعل القرآن العظيم ربيع قلوبنا. اللهم اجعل القرآن العظيم ربيع قلوبنا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم انصر جيوش المسلمين نصرا عزيزا وافتح لهم فتحا مبينا وافتح لهم فتحا عظيما وافتح لهم فتحا كبيرا. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم استر عوراتنا وآمن روعاتنا. اللهم استر عوراتنا وآمن روعاتنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم. پختہ افکار کہاں ڈھونڈنے جائے کوئی، پختہ افکار کہاں ڈھونڈنے جائے کوئی، اس زمانے کی ہوا رکھتی ہے ہر چیز کو خام۔ اس زمانے کی ہوا رکھتی ہے ہر چیز کو خام۔ مدرسہ عقل کو آزاد تو کرتا ہے مگر، مدرسہ عقل کو آزاد تو کرتا ہے مگر، چھوڑ جاتا ہے خیالات کو بے ربط و نظام۔ چھوڑ جاتا ہے خیالات کو بے ربط و نظام۔ سٲری حمد و ثنا، تعریف و تمجید و تمہید، تسبیحات، تہلیلات، بزرگی، برتری، تھزر تہٕ بجر تس رب العالمین سٕنٛدِ خٲطرٕ، یس سٕنٛدِس ربوبیتس، الوہیتس، اسماء و صفاتن اندر دویمِس کٲنٛسہِ ہٕنٛز شراکت ہرگز ممکن چھنہٕ۔ اور بیٚیہِ ٲسِن درود و سلام بے شمار تہٕ لاتعداد بالعموم امت مسلمہ اور بالخصوص سانہِ طرفہٕ، ییٚمہِ جماعت کہِ طرفہٕ ٲسِن آخری وتہٕ ہاوکِس تہٕ آخری رہنما، یِم آخری رہبر تہٕ آخری امام چھِ، اور یِہُنٛد نام مبارک چھُ حضرت محمد صلی اللہ علیہ وسلم۔ اور امی چھِ أسۍ تہِ ابتداسٕے اندر بدست دعا کہ رب العالمین کٔرِن سٲنۍ درود و سلام پرُن قبول۔ اور یہِ بنٲوِن سانہِ خٲطرٕ دُنیاہس اندر تہِ تہٕ آخرتس اندر تہِ نجاتُک ذریعہ تہٕ نجاتُک سامان۔ آمین ثم آمین یا رب العالمین۔ میانیو ٹاٹھو تہٕ میانیو عزیزو، یِتھ کٔنۍ أسۍ زانان چھِ کہ اللہ تعالیٰ چھُ پننِس خداوندی اندر لا شریک۔ یِتھے کٔنۍ چھُ اَسہِ پٮ۪ٹھ بیٛاکھ اکھ چیٖز حق کہِ اَسہِ چھُ زانُن پننِس نبوتس اندر، پننِس رسالتس اندر لا شریک حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یعنی مِنو اند تِہُنٛد فرماوُن، یہِ گژھِ مِنو اند اَسہِ قبوٗل تہٕ تسلیٖم آسُن۔ اور یِہنٛدِس فرماونس پٮ۪ٹھ، یِہنٛدِس وننس پٮ۪ٹھ گژھو نہٕ أسۍ آسٕنۍ فوقیت دِنہٕ وٲلۍ بیٚیہِ کٲنٛسہِ ہٕنٛدِس کلامس۔ تِمن متعلق کوٚر بیان حضرت رب العالمینن قرآن مجیدسٕے اندر، فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ أَنْ تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ۔ اللہ تعالیٰ چھُ بیان کران، پس پزِ کھوژُن تِمن لوٗکن۔ اللہ تعالیٰ چھُ بیان کران، تِمن لوٗکن پزِ کھوژُن، يُخَالِفُونَ عَنْ أَمْرِهِ، یِم مخالفت کران چھِ پیغمبر اسلام سٕنٛدِس وننس اندر، یِم تِہنٛز مخالفت کران چھِ۔ اللہ تعالیٰ بیان کران کہِ تِمن لوٗکن پزِ کھوژُن، أَنْ تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ۔ قریب چھُ کہِ رب العالمین کرِ تِمن مختلف فتنن اندر مبتلا تہٕ گرفتار۔ یا کوٚر مفسرو بیان کہِ اللہ تعالیٰ کرِ تِمن دُنیاہس اندر بدعاتن اندر مبتلا۔ یعنی یِمن لوٗکن آسہِ نہٕ سنتٕچ پہچان کینٛہہ۔ أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ، یا کرنایہِ رب العالمین یِمن چھۄرٕ چھۄرٕ دگ تُلوٕنہِ عذابہٕ سۭتۍ دُنیاہسٕے اندر۔ کٕمن لوٗکن؟ یِم مخالفت کران چھِ حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ واریاہن جاین چھُ رب العالمینن، اگر أسۍ وٕچھو سورہ نساءس اندر، وَمَن يُشَاقِقِ الرَّسُولَ مِن بَعْدِ مَا تَبَيَّنَ لَهُ الْهُدَىٰ۔ أمِس ؤنِو نا تُہۍ، یہِ کٔرِو بنٛدٕے۔ یہِ دٔپِوس، یہِ کٔرِو أنٛدرِم بنٛدٕے سپیٖکر۔ کٔرِو حظ أنٛدرِم سپیٖکر بنٛدٕے۔ اللہ تعالیٰ چھُ بیان کران، وَمَن يُشَاقِقِ الرَّسُولَ مِن بَعْدِ مَا تَبَيَّنَ لَهُ الْهُدَىٰ، کہِ یِم لوٗکھ مخالفت کران چھِ حضرت رسول اکرم سٕنٛز صلی اللہ علیہ وسلم، کر؟ تبین لہ الہدیٰ، امہِ پتہٕ تہِ ییٚمہِ ساتن حق چھُ عیان تہٕ بیان آسان، یعنی یِم لوٗکھ بدعاتن پٮ۪ٹھ عمل کران چھِ، سنتُک واضح حکم آسنہٕ کہِ باوجوٗد۔ سمجھ چھِ حض یِوان؟ سنتُک حکم آسنہٕ کہِ باوجوٗد یِم لوٗکھ بدعاتن پٮ۪ٹھ عمل کران چھِ، وَيَتَّبِعْ غَيْرَ سَبِيلِ الْمُؤْمِنِينَ، اور بیٚیہِ چھِ تِمن لوٗکن ہٕنٛز وتھ رٹان یِمن نہٕ پۄختہٕ ایمان چھُ آسان کینٛہہ۔ اللہ تعالیٰ بیان کران، نُوَلِّهِ مَا تَوَلَّىٰ وَنُصْلِهِ جَهَنَّمَ۔ یِمن چھُ رب العالمین توکنُے دکہٕ دِوان، بدعاتنٕے اندر گرفتار کران، اور وَنُصْلِهِ جَهَنَّمَ، پتہٕ چھُ رب العالمین یِمن جہنم خٲطرٕ تیار کران۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، اسہِ پٮ۪ٹھ چھُ لازمن یہِ چیٖز حق سپدان، اسہِ چھُ قولاً تہٕ فعلاً تسلیٖم حکم کرُن حضرت رسول اکرم سُنٛد صلی اللہ علیہ وسلم۔ أسۍ ہٮ۪کو نہٕ کُنہِ تہِ قٕسمٕچ ایمنڈمنٹ کٔرِتھ۔ اتھ دیُت نہٕ اجازت حضرت رسول اکرمو کینٛہہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو، حضرت امام بخاری رحمت اللہ علیہ حدیث مبارک انان کتاب الدعوات کہِ حوالہٕ یا کتاب الادبس اندر تہِ، حضرت براء بن عازب رضی اللہ تعالیٰ عنہ بیان کران کہ مےٚ فرمو أکِس موقعس پٮ۪ٹھ حضرت رسول اکرمو صلی اللہ علیہ وسلم، فرموم، یا براء، اذا اتیت مضجعک فتوضأ وضوءک للصلاة۔ فرموہم، اے براء بن عازب صٲبا، ییٚمہِ ساتہٕ ژٕ مضجعک، ژےٚ آسی آسان یُن شۄنٛگنہِ، ژٕ آسکھ بسترس نزدیٖک یِوان، گۄڈٕ ٲسۍ زِ کٲم کران، فتوضأ وضوءک للصلاة۔ یِتھ کٔنۍ نمازِ خٲطرٕ وضوٗ کران چھُکھ، یِتھے کٔنۍ ٲسۍ زِ وضوٗ کران شۄنٛگنہٕ خٲطرٕ۔ حضرت براء بن عازب کران بیان رضی اللہ تعالیٰ عنہ۔ اور پتہٕ ییٚمہِ ساتہٕ بسترس منٛز وسان آسکھ، فرمووُکھ، علیٰ شقک الایمن، پتہٕ ٲسۍ زِ دٔچھنہِ طرفہٕ شۄنٛگان، یعنی دٔچھنِس یتھ لرِ پٮ۪ٹھ ٲسۍ زِ لر تراوان۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، حُبِ رسول، حُبِ رسول چھُ اسہِ یِہوٚے تقاضہٕ کران۔ اسہِ گژھِ آسُن اکھ اکھ سُنت ٹوٹھ حضرت رسول اکرم سُنٛد صلی اللہ علیہ وسلم۔ حُبِ رسول گوٚو یِہوٚے۔ مِشنِ میٖلاد گوٚو یِہوٚے۔ مُسلمانس گژھِ اکھ اکھ فعل، اکھ اکھ طریٖقہٕ، یہِ گژھِ آسُن أمِس ٹوٹھ حضرت رسول اکرم سُنٛد صلی اللہ علیہ وسلم۔ براء بن عازب صٲبس کوٚرُکھ بیان، یِتھے پٲٹھۍ ٲسۍ زِ وضوٗ کران، یِتھ کٔنۍ وضوٗ چھُکھ نمازِ خٲطرٕ کران۔ اور علیٰ شقک الایمن، پتہٕ ٲسۍ زِ دٔچھنہِ لرِ کِنۍ لر تراوان۔ اور اتی ٲسۍ زِ اللہ تعالیٰ ہس کُن یہِ دعا کران، دعا ہیٚچھنٲوِکھ، اللهم أسلمت نفسي إليك وفوضت أمري إليك والجأت ظهري إليك رهبة ورغبة إليك، لا ملجأ ولا منجى منك إلا إليك. آمنت بكتابك الذي أنزلت وبنبيك الذي أرسلت۔ یہِ ہیٚچھنووُکھ دعا حضرت رسول اکرم صلی اللہ علیہ وسلم۔ چھُ میانیو ٹاٹھیو تہٕ میانیو عزیزو، حکمت کیٛاہ چھِ؟ أسۍ ہٮ۪کو نہٕ اسلامس اندر الفاظن اندر تہِ ہیر پھیر کٔرِتھ کینٛہہ، اَسہِ چھُنہٕ طاقت تہِ۔ یعنی ہیٚچھنووُکھ دعا، أسۍ چھِو پران تُہۍ تہِ، انشاءاللہ۔ اللهم أسلمت نفسي إليك، رب العالمین، مےٚ بنوو یہِ نفس فرمان بردار نفس، اور یہِ نفس چھُسے ژےٚ بہٕ حوالہٕ کران۔ شۄنٛگنہٕ وقتہٕ ہیٚچھنوو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ نفس بنووُم فرمان بردار نفس، اور یہِ نفس چھُسے رب العالمین بہٕ ژےٚ حوالہٕ کران۔ وفوضت أمري إليك، اور میٲنۍ یِم کار چھِ، میانہِ یِم کامہِ چھِ، رب العالمین، یہِ چھُسے بہٕ ژےٚ حوالہٕ کران۔ چانہِ رحمتٕچ چھم اُمید، چون خوف تہِ چھُم، مگر خوفس سۭتۍ سۭتۍ چھم رحمتٕچ اُمید تہِ۔ لا منجا منك إلا إليك۔ اور یہِ چھُس زانان، اسہِ ہیٚکہِ نہٕ ژےٚ ورٲے کانٛہہ پناہ دِتھ۔ یس پناہ دیُت حضرت رب العالمینن، تس چھنہٕ پتہٕ کٲنٛسہِ ہٕنٛز ضروٗرت۔ اللہ تعالیٰ کٔرِنۍ اَسہِ پننِس پناہس اندر جاے۔ آمنت بكتابك الذي أنزلت، اور مےٚ چھُ ایمان تتھ کتابہِ پٮ۪ٹھ یۄس کتاب ژےٚ نٲزِل کٔرٕتھ، سُہ گوٚو قرآنِ مجیٖد۔ چھُ دعا۔ وبنبيك الذي أرسلت، اور مےٚ چھُ تس نبیَس پٮ۪ٹھ تہِ یقیٖن تہٕ ایمان، یُس نبی ژےٚ اسہِ کُن مبعوث کوٚرتن، اسہِ کُن سوٗزتن، وتہٕ ہاوُک ہادی، سون مرشد، سون لیڈر محمد رسول اللہ۔ اور فرموہس، فإن مت مت على الفطرة۔ ہرگاہ وۄنۍ ژٕ أتھۍ راتس اندر وفات کرکھ، ژٕ گُزرکھ، مگر واجعلهن آخر ما تقول۔ مگر بیان کوٚرہوس، ییٚمہِ ساتہٕ ژٕ یہِ دعا کرکھ، امہِ پتہٕ کٔرۍ زِ نہٕ ژٕ پتہٕ بیٚیہِ کانٛہہ کتھ۔ یِم گژھن چٲنۍ ٲخری کلام آسٕنۍ بسترس اندر۔ بسترس وسنس اندر گژھن یِم آسٕنۍ آخر ما تقول، یِم گژھن ٲخری کلام آسٕنۍ۔ اور ہرگاہ ژٕ گُزرکھ، مت علی الفطرة، فرموہس ژٕ مرکھ فطرت اسلامس پٮ۪ٹھ۔ کیازِ میانیو ٹاٹھیو تہٕ میانیو عزیزو، نِندٕر، أمِس چھُ آمُت اُخت الموت، أمِس چھُ آمُت وننہٕ، یہِ چھِ موتٕچ بیٚنہِ۔ سمجھ چھِ حض یِوان؟ فرمووُکھ، ییٚمہِ ساتہٕ یہِ انسان شۄنٛگان چھُ، یہِ چھُ برابر موتٕچ بیٚنہِ، یعنی موتس نزدیٖک۔ فرمووُس، ہرگاہ ژٕ گُزریوکھ، ژٕ گُزرکھ علی الفطرة، ژٕ گُزرکھ تٔتھۍ تقاضس تحت، یُس تقاضہٕ رب العالمینن قرآنِ مجیدس اندر کوٚر، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ اے ایمان والیو، ییٚمہِ ساتہٕ تُہۍ گُزرِو، تُہۍ گٔژھِو آسٕنۍ، گُزرنہٕ وقتہٕ گٔژھِو تُہۍ آسٕنۍ مُسلمان۔ یہِ کوٚر تقاضہٕ حضرت رب العالمینن۔ فرمووُکھ، ہرگاہ تُہۍ اتھ راتس گُزریوٕ، تُہۍ گُزرِو فطرتِ اسلامس پٮ۪ٹھ۔ امہِ پتہٕ چھُ براء بن عازب صٲب رضی اللہ تعالیٰ عنہ یہِ دعا یاد کران۔ أمِس گوٚو یاد، یہِ چھُ بوزناوان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ دعا چھُ بوزناوان حضرت پیغمبر اسلام صلی اللہ علیہ وسلم۔ اللہم اسلمت نفسی الیک، یہِ چھُ پران پران اور یہِ ووت ییٚمہِ ساتہٕ أمِس پرُن چھُ، وآمنت بنبیک الذی ارسلت۔ أمِس چھُ پرُن، رۄبا میون ایمان تس نبیَس پٮ۪ٹھ یُس ژےٚ اَسہِ کُن مبعوث کوٚرتن۔ حضرت امام بخاری کران بیان رحمہ اللہ، براء بن عازب صٲب چھُ پران نبیَس بجایہِ برسولک الذی ارسلت۔ أمۍ پوٚر نبی بجایہِ رسولُک الفاظ۔ اگر أسۍ وٕچھو، مفہوٗمس اندر چھنہٕ اتھ فرق تیٖژ۔ یۄس نبی سٕنٛز ذات چھےٚ، نبی چھُ نبی تہِ تہٕ رسول تہِ۔ بعض یِم پیغمبر اسلامس برونٛٹھ آے، کانٛہہ اوس آسان نبی، کانٛہہ اوس آسان رسول، یعنی کٲم چھِ کُنی۔ رسول گوٚو ییٚمِس رب العالمیٖنن کِتاب تہِ آسہِ عطا کٔرمٕژ، اور بیٚیہِ آسہِ رسول، یعنی اللہ تعالیٰ سُنٛد میسنجر، رب سُنٛد پیغام واتناون وول۔ نبی گوٚو یس نہٕ کِتاب آیہِ دِنہٕ، باقٕے سُہ تہِ چھُ رب سُنٛد پیغام آسان واتناوان، تس چھِ یِہے کٲم۔ مگر پیغمبر اسلام یِم ٲسۍ نبی تہِ تہٕ رسول تہِ۔ ہرگاہ براء بن عازب صٲبن رسولُک الفاظ استعمال کریو، اتھ ٲس نہٕ فرق۔ سمجھ چھا یِوان؟ اتھ ٲس نہٕ کٕہٕنۍ تہِ فرق۔ مگر ییٚمہِ ساتہٕ براء بن عازب صٲب پران چھُ، أمِس کوٚر تنبیہ رسول اکرم صلی اللہ علیہ وسلم۔ دوٚپُس، لا، دوٚپُس، یہِ مہٕ پر، یہِ کینٛژھا مےٚ ہیٚچھنومکھ، یہِ کینٛژھا مےٚ بیان کوٚر، منو ان چھُے تی ہیٚچھُن اور تی چھُے پرُن۔ اے براء بن عازب صٲب رضی اللہ تعالیٰ۔ فرموس، لا برسولک الذی ارسلت۔ دوٚپُس، ژٕ مہٕ پر رسول کینٛہہ، وبنبیک الذی ارسلت۔ ژٕ پر رسول کہِ جایہِ نبی۔ أمِس کوٚر منع حضرت رسول اکرم صلی اللہ علیہ وسلم۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یہِ حدیث مبارک چھُ دلالت کران یتھ چیٖزس پٮ۪ٹھ۔ أسۍ ہٮ۪کو نہٕ نبی سٕنٛدِس سنتس، تِہنٛدٮ۪ن فرموداتن، تِہنٛدٮ۪ن وننن اندر أسۍ ہٮ۪کو نہٕ کُنہِ تہِ قٕسمٕچ تبدیٖلی أنِتھ۔ اگر أسۍ تبدیٖلی أنۍ، تیٚلہِ چھِ أسۍ مخالفت کران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ آز وٕچھِو مُسلمان، اَسہِ چھُ حُکُم فرمو رسول اکرم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ أسۍ فرض نماز ادا کران چھِ، فرموکھ، امہِ پتہٕ ٲسۍزیو اللہ اکبر پتہٕ پران ترٛیٚیہِ لٹہِ استغفر اللہ۔ تی حض چھُ حضرت امام ترمذی رحمۃ اللہ علیہ حدیث مبارک انان۔ ترٛیٚیہِ لٹہِ فرمووُکھ، استغفر اللہ ٲسۍزیو پران۔ مگر اسہِ تھوٚو نہٕ اوٚتنس تانی محدوٗد، أسۍ پران استغفر اللہ العظیم۔ عظیم پوٚر اسہِ پانے۔ اگرچہِ مانوَن اتھ فرق چھنہٕ کٕہٕنۍ۔ سمجھ چھِ حض یِوان؟ اگر نہٕ مفہوٗم کہِ لحاظ اتھ فرق چھےٚ کٕہٕنۍ، مگر سنت سۭتۍ چھُنہٕ یہِ ثٲبت۔ سنت سۭتۍ اگر ثٲبت چھُ، سُہ چھُ صرف استغفر اللہ، ترٛیٚیہِ لٹہِ فرموو رسول اکرم صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ ونان چھِ کٲنٛسہِ، دپان، ہے نہ حض، اتھ پرنس چھُ ثوابٕے، اتھ پرنس چھُ، اگر علاوٕ اسہِ پوٚر عظیم عظمت وول رب چھُ، اتھ وننس اندر کُس گوٚو گۄناہ؟ چھِنہٕ حض ونان؟ مگر ٹاٹھیو تہٕ عزیزو، سنت سۭتۍ چھُنہٕ یہِ ثٲبت، لہذا یہِ گٔے مخالفت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اسہِ چھُ قرآن مجید بیان کران، وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ اللہ تعالیٰ ہن بنوو اصوٗل اکھ، وما آتاکم الرسول، ہے یہِ کینٛژھا تۄہہِ پنُن رسول دِیو، یہِ کینٛژھا تۄہہِ حضرت رسول اکرم عطا کریو، فخذوہ، پس تہِ رٔٹزیو۔ سُہ کٔرزیو اخذ، سُہ ترٛٲوزیو نہٕ یَلہٕ کینٛہہ۔ وما نہاکم عنہ فانتہوا، اور یتھ نِش تۄہہِ منع کرِ رسول اکرم، یتھ چیٖزس نِش تۄہہِ رُکاونہٕ یی، فانتہوا، اللہ تعالیٰ کران بیان، تتھ چیٖزس نِش کٔرزیو اجتناب، تتھ چیٖزس روٗزیو دوٗر۔ اور نبی سُنٛد دیُن یہِ چھُ، تتھ کٔرزیو تھپھ۔ نہ حض، اتھ حض چھُ پرنس اندر ثواب، میانیو ٹاٹھیو تہٕ میانیو عزیزو، ثواب چھُنہٕ، ثواب چھُ تی، یہِ کینٛژھا ہٲوِتھ گوٚو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ استغفر اللہ ترٛیٚیہِ لٹہِ پرو، عظیم پروس نہٕ سۭتۍ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، کیازِ اللہ تعالیٰ چھُ کران بیان، فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ أَن تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ۔ یِم لوٗکھ مُخالفت کران چھِ رسول اکرم صلی اللہ علیہ وسلم، تِمن پزِ کھوژُن۔ یِنہٕ اللہ تعالیٰ یِمن فتنن فسادن اندر مبتلا کرِ اور بیٚیہِ ژٕہراوٮ۪کھ دگ تُلوٕنہِ عذابُک مزٕ حضرت رب العالمین۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، براء بن عازب کران بیان رضی اللہ تعالیٰ عنہ، مےٚ کوٚر تنبیہ پیغمبر اسلامو، فرموس رسول نہٕ، ونبیک الذی، ژٕ پر نبی، رسولُک لفظ مہٕ کر استعمال۔ اور امہِ پتہٕ چھُ بیٚیہِ بوزناوان براء بن عازب رضی اللہ تعالیٰ عنہ، یوٚتام اتھ تصدیٖقٕچ مۄہر کٔرنس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ اسلام۔ أسۍ ہٮ۪کو نہٕ کُنہِ تہِ قٕسمٕچ تغیر تبدیلی اسلامس اندر کٔرِتھ کینٛہہ۔ امی وٕچھِو تُہۍ حضرت شاہ ولی اللہ محدث دہلوی رحمت اللہ علیہ، تِمن متعلق اکھ واقعہ اکھ آمُت۔ یِہنٛدِ مجلس اندر اوس اکھ مجذوب شخص اکھ یِوان، یعنی ییٚمِس نہٕ دٮ۪مٲغی توازن صحیح اوس کینٛہہ۔ یِہوٚے اوس یِوان گژھان شاہ ولی اللہ محدث دہلوی رحمت اللہ علیہ ہٕنٛدِس دربارس اندر۔ مگر أمِس اوس مس آسان زیادٕ آمُت، أمِس اوس ریش آسان زیادٕ آمُت، أمِس آسہٕ یِم گونٛژھٕ موچھے، یِم آسہٕ أمِس آسان یِم أمۍ سٕنٛدۍ وٕٹھۍ بنٛد کٔرمٕتۍ، یَتھ منع کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، یِم گونٛژھ ٲسۍزیو کاسان، کتراوان ٲسۍزیو، یعنی یہِ وُٹھ گژھِ نہٕ اِنسان سُنٛد بنٛد گژھُن۔ شاہ ولی اللہ محدث دہلوی رحمت اللہ علیہ، تِم ٲسۍ وۄتھان، تِم ٲسۍ أمۍ سُنٛد مَس تہِ شیران، أمۍ سٕنٛز دٲڑۍ تہِ شیران، أمۍ سٕنٛز یِم مُچھے، یِم گونٛژھ تہِ شیران۔ یہِ اوس تنگ یِوان، مگر أمِس ٲسۍ رٹان، أمِس ٲسۍ یِم ٹھیٖک کران۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، اکھ دۄہ اکھ چھُ بنان، شاہ ولی اللہ محدث دہلوی رحمت اللہ علیہ چھُ خواب وٕچھان، اور خوابس اندر چھُ یہِ دیٖدار کران حضرت رسول اکرم سُنٛد صلی اللہ علیہ وسلم۔ اور خوابس اندر چھُ وٕچھان أمِس فرماوان پیغمبر اسلام صلی اللہ علیہ وسلم، فرماوس، یُس یہِ مجذوب شخص یِوان چھُ، یہِ کیازِ چھُ ژٕ رٹان، پتہٕ چھُ صفٲیی مس کران ٹھیٖک، باقٕے چیٖز کران ٹھیٖک، یہِ ترٛٲوزِہن یَلہٕ۔ اگر یَلَے ترٛاوہن، یہِ چھُ تنگ یِوان۔ یہِ چھُ خوابس اندر وٕچھان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ ایمان کتھ چھِ ونان۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، امہِ پتہٕ چھُ یہِ خوابٕچ باوتھ کران دربارس اندر پننٮ۪ن بیہن والٮ۪ن دربارٮ۪ن، پننٮ۪ن شاگردن۔ اور أتھۍ اثناہس اندر چھُ بیٚیہِ یہِ مجذوب یِوان۔ أمِس چھُ آسان بیٚیہِ مس آمُت پریشان، دٲڑۍ بڑیمٕژ، گونٛژھ بڑیمژٕ۔ أمِس چھُ بیٚیہِ رٹان حضرت شاہ ولی اللہ محدث دہلوی رحمت اللہ علیہ۔ ییٚمہِ ساتہٕ أمِس ٹھیٖک ہٮ۪وان چھِ کرُن، دربارس اندر بِہِتھ لوٗکھ چھِ أمِس یاد پاوان۔ فرموس، تۄہہِ چھُو نا خوابس اندر آمُت حضرت رسول اکرم صلی اللہ علیہ وسلم؟ تِمو فرموو نا تۄہہِ، اگر یَلَے ترٛاوہُن تہٕ کیٛاہ گژھِ؟ مگر میانیو ٹاٹھیو تہٕ میانیو عزیزو، تُہۍ وٕچھِو اصوٗلُک جواب کیٛاہ چھُ دِوان حضرت شاہ ولی اللہ محدث دہلوی۔ فرمان چھُکھ، بے شک مےٚ وُچھ یہِ خواب، مگر أزیُک اکھ خواب ہیٚکہِ نہٕ 23 ؤرین ہُنٛد نبوتُک پیغام بدلٲوِتھ۔ سمجھ چھا حض یِوان؟ نہ، أزیُک اکھ خواب ہیٚکہِ نہٕ 23 ؤرین ہُنٛد نظام بدلٲوِتھ، یُس نظام ہٲوِتھ گوٚو محمد رسول۔ کیازِ؟ الیوم اکملت لکم دینکم۔ تِمو کٔر تمہِ ساتہٕ امہِ چیٖزٕچ باوتھ کہِ تۄہہِ پزن پننہِ گونٛژھٕ کتراونہِ۔ کٔر نا بیان رسول اکرم صلی اللہ علیہ وسلم۔ فرموس، یہِ ہیٚکہِ نہٕ، از ہیٚکہِ نہٕ یہِ خواب اکھ 23 ؤرین ہُنٛد نبوتُک پیغام بدلٲوِتھ کینٛہہ۔ سبحان اللہ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، مُسلمان چھُ از ریشی کاسان گونٛژھ تھاوان، چھُنہٕ حض؟ بیان کوٚر رسول اکرمو، فرمووُکھ، تُہۍ ٲسِو پننہِ گونٛژھٕ کتراوان، ریش ٲسِو بڑاوان۔ اَسہِ کیٛاہ کوٚر؟ أسۍ چھِ از گونٛژھے تھاوان مُسلمان، چھِنہٕ حض؟ اور ریش کاسان۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، میٖلادُک یِنُک مقصد چھُ یِمن سُنتن پٮ۪ٹھ عمل کرٕنۍ۔ یِہوٚے چھُ میٖلاد یا یِہوٚے چھُ جشن مناونُک مقصد، کہِ أسۍ گژھو نہٕ جشنٕکۍ قٲیِل آسٕنۍ، أسۍ گژھو مِشنٕکۍ قٲیِل آسٕنۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور شاہ ولی اللہ محدث دہلوی رحمت اللہ علیہ فرماوان چھُ کہِ یہِ چھُ میانہِ خٲطرٕ اکھ امتحان اکھ۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ مےٚ اکھ امتحان اکھ۔ اور یہِ خواب ہیٚکہِ نہٕ 23 ؤرین ہُنٛد نبوتُک پیغام بدلٲوِتھ کینٛہہ۔ اَسہِ اگر وَتہِ پٮ۪ٹھ کانٛہہ ننٛگہٕ موٚت سمکھان چھُ، پتہٕ چھُ وَنان کانٛہہ کَتھ، "ہے، فلٲنۍ حض ووٚن نہٕ مےٚ یہِ، میانیو ٹاٹھیو تہٕ میانیو عزیزو، اور سنتس مخالفت کرن وول چھُ سُہ آسان، نظامس خلاف چھُ سُہ آسان۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، مگر أسۍ چھِ تٔتھۍ کتھِ تھپھ کران۔ أمِس چھُ رب العالمین بیان کران، "وما آتاکم الرسول فخذوہ۔" یہِ کینٛژھا رسول دِیو، تتھ کٔرِو تھپھ۔ "وما نہاکم عنہ فانتہوا۔" یتھ نِش تۄہہِ منع کرِ رسول اکرم صلی اللہ علیہ وسلم، تتھ نِش روٗزِو پتھ۔ اَسہِ چھُنہٕ طاقت کٲنٛسہِ مفسرس، کٲنٛسہِ محدثس، کٲنٛسہِ محققس، کٲنٛسہِ مفتیس کہِ سُہ ہیٚکہِ نہٕ اسلامس اندر بیٚیہِ کُنہِ قٕسمٕچ ایمنڈمنٹ کٔرِتھ کینٛہہ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، تُہۍ وٕچھِو قرآنِ مجیدس اندر کُنہِ قٕسمُک ایمنڈمنٹ کرنُک طاقت اوس نہٕ حضرت رسول اکرمس تہِ کِہیٖنۍ صلی اللہ علیہ وسلم۔ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، یہِ چھُ حضرت امام بخاری رحمۃ اللہ علیہ حدیث مبارک اوٚنمُت کتاب التفسیر کہِ حوالہٕ۔ فرمان، أکِس موقعس پٮ۪ٹھ کوٚر بیان عبداللہ ابن مسعود صٲبن رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، "لعن رسول اللہ والواشمات والموتشمات والمتفلجات۔" عبداللہ ابن مسعود صٲبن کوٚر بیان أکِس مجمعس اندر کہِ لعنت کٔر رسول اکرم صلی اللہ علیہ وسلم تِمن زنٮ۪ن پٮ۪ٹھ، یِم زنہِ پننِس بُتھِس خوٗبصوٗرتی اننہٕ خٲطرٕ پننٮ۪ن بُتھٮ۪ن پٮ۪ٹھ خوٗبصوٗرتی اننہٕ خٲطرٕ یِم بُتھِکۍ یِم وال تُلن وٲلۍ آسن یا تُلناون واجنہِ آسن، یا پننٮ۪ن دندن درمیان خلال یعنی گیپ چھِ تمہِ ساتہٕ کران أسۍ، یعنی اللہ تعالیٰ سٕنٛز خلقتس اندر تبدیلی کرنس اندر، فلا یغیرن خلق اللہ۔ حضرت عبداللہ ابن مسعود صٲبن کوٚر بیان کہِ لعنت چھےٚ کٔرمٕژ رسول اکرم صلی اللہ علیہ وسلم یِمن زنٮ۪ن پٮ۪ٹھ، یا بیٚیہِ جایہِ آمُت یِم مصنوعی بال، یعنی نقلی مس لاگنہٕ واجِنۍ آسن، پننِس مستس سۭتۍ نقلی مستُک اہتمام کرن واجٮ۪ن مستورات، یِمن پٮ۪ٹھ تہِ کٔر لعنت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یِہوٚے چیٖز بوٗز قبیلے بنی اسد چہِ اکہِ مستوراتہِ، یقال لها ام یعقوب، ییٚمِس ناو اوس ام یعقوب۔ یِہوٚے آے عبداللہ ابن مسعود صٲب سٕنٛدِس دربارس اندر اور عرض لٔج کرنہِ، اے ابن مسعود صٲب، تۄہہِ چھُو ییٚمہِ قٕسمُک تقاضہٕ کوٚرمُت، یعنی یِمن مستوراتن پٮ۪ٹھ چھِ لعنت کٔرمٕژ رسول اکرم صلی اللہ علیہ وسلم۔ کیٛاہ یہِ چھا صحیح؟ عبداللہ ابن مسعود صٲبُن جواب وٕچھِو، تُہۍ وٕچھِو نبی سٕنٛدِس فرماونس صلی اللہ علیہ وسلم کۄس حیثیت گژھِ آسٕنۍ۔ عبداللہ ابن مسعود صٲب چھُ فرماوان، وما لی لا العن من لعن رسول اللہ ومن هو فی کتاب اللہ۔ چھُ کتھ چھِ ونان قرآن تہٕ حدیثس پوچھر دیُن۔ عبداللہ ابن مسعود صٲب چھُس ونان، دوٚپنس، آ، بہٕ کیازِ کرٕ نہٕ تِمن پٮ۪ٹھ لعنت، یِمن پٮ۪ٹھ لعنت کٔر رسول اکرم صلی اللہ علیہ وسلم؟ اور ومن هو فی کتاب اللہ، اور ییٚمیُک حُکم قرآنِ مجیدس اندر موجود چھُ۔ سمجھ چھِ حض یِوان؟ اگر أسۍ قرآنِ مجید کھولو، أسۍ لبو نہٕ یِم الفاظ کُنہِ جایہِ۔ والواشحات، والمستوشمات، والمفلجات۔ مگر عبداللہ ابن مسعود صٲب چھِ أمِس ونان، ومن هو في كتاب الله، اور یہِ حُکم چھُ قرآنِ مجیدس اندر موجود۔ وٕچھِو مستورات تہِ کیٛاہ ٲس۔ تٔمۍ ووٚنُس، اے ابن مسعود صٲب، إني قرأت بين اللوحين فما وجدت فيه ما تقول۔ دوٚپنَس، مےٚ چھُ قرآنِ مجید پوٚرمُت ورقہٕ ورقہٕ۔ لوحین یعنی اَکہِ جلدٕ پٮ۪ٹھٕ بیٚکِس جلدس تام۔ یِم آسہٕ فکری طور۔ یِہِنٛدۍ افکار ٲسۍ قرآنِ مجیدن بدلٲومٕتۍ۔ یِم آسہٕ نہٕ سانٮ۪ن مستوراتن ہٕنٛدۍ پٲٹھۍ ژوٗرمِس تہٕ 40مِس پٮ۪ٹھ ودنہِ گژھان۔ سمجھ چھِ حض یِوان؟ یِم ٲسۍ نہٕ بدعاتن، عرس کٮ۪ن موقعن پٮ۪ٹھ، بزرگانِ دینن ہٕنٛدٮ۪ن مقابرن پٮ۪ٹھ ودنہِ گژھان۔ یِمن اوس لوے کھوے قرآنِ مجیدس سۭتۍ۔ یِم ٲسۍ قرآنِ مجید زاننہٕ واجیٚنۍ۔ دوٚپنَس، إني قرأت بين اللوحين فما وجدت فيه ما تقول، مگر مےٚ لٔبۍ نہٕ یِم الفاظ قرآنِ مجیدس اندر۔ مےٚ چھُ اَکہِ جلدٕ پٮ۪ٹھٕ بیٚکِس جلدس تام یہِ باضٲبطہٕ قرآنِ مجید سورُے پوٚرمُت۔ اے ابن مسعود صٲبا، مےٚ ہاو یہِ حُکم کتہِ نَس چھُ قرآنِ مجیدس اندر۔ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، أما قرأت، دوٚپنَس، اگر ژےٚ قرآنِ مجید پوٚرمُت آسہِ ہیتھ، بغور خوض امیُک مطالعہ کوٚرمُت آسہِ ہیتھ، ژٕ لبہٲکھ یِم آیات قرآنِ مجیدس اندر۔ أما قرأت، کیٛاہ ژےٚ چھُتھ نا پوٚرمُت، وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا؟ کیٛاہ یہِ چھُتھا پوٚرمُت قرآنِ مجید؟ کیٛاہ اللہ تعالیٰ چھُنہ بیان کران، یہِ کینٛژھا رسول دِیو تہِ رٔٹِو؟ اور وما نهاكم عنه فانتهوا، یتھ نِش رسول منع کریو، تتھ نِش روٗزِو پتھ۔ اسہِ چھُ حیٲتی اندرٕے یِمن چیٖزن نِش منع کوٚرمُت رسول اکرم صلی اللہ علیہ وسلم۔ وهو في الكتاب، نس یہِ حُکم گوٚو پانے، یہِ چھُ قرآنِ مجیدس اندر موجود۔ کن تھاو قرآنس بیٚیہِ حدیثس، ایمان لگیو پانس سۭتۍ۔ یا بیٚیہِ جایہِ جنتس نِنیو نادا دِتھ۔ یعنی نبی سُنٛد فرمان یُس حدیث رسول کِس رنگس اندر موجود آسہِ، عبداللہ ابن مسعود صٲب چھِس ونان، یہِ گژھِ زانُن، یہِ چھُ قرآنِ مجیدُک حُکم۔ یہِ گژھِ زانُن، یہِ چھُ قرآنِ مجیدس اندر موجود۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، امہِ خٲطرٕ گژھن آسٕنۍ پۄختہٕ افکار۔ اسہِ چھُنہ، اسہِ چھُ یِتھ کٔنۍ حضرت امام مالک کران بیان رحمہ اللہ، کہِ ییٚمہِ ساتہٕ کُنہِ سماجس اندر کُنہِ بدعاتُک آغاز گژھان چھُ، اللہ تعالیٰ چھُ تیُتھُے ہیوٗ سُنت تمہِ قومہِ اندر تھوٚد تُلان۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، أسۍ ہٮ۪کو ہر أکِس سُنٛد قول رٔٹِتھ تہِ تہٕ ترٛٲوِتھ تہِ، یِتھ کٔنۍ حضرت امام مالک رحمہ اللہ بیان کران، كل يؤخذ من قوله ويترك إلا صاحب هذا القبر۔ بیان ٲسۍ کران، أسۍ ہٮ۪کو ہر أکۍ سُنٛد فرمان، فرمودات، تٔمۍ سُنٛد وَنُن ہر أکۍ سُنٛد رٔٹِتھ تہِ تہٕ ترٛٲوِتھ تہِ۔ أسۍ ہٮ۪کو رٔٹِتھ تہِ تہٕ ترٛٲوِتھ تہِ۔ مگر إلا صاحب هذا القبر، وأشار إلى قبر رسول الله۔ یہِ اوس نا امام دارالہجرہ اوس أمِس لقب۔ یہِ اوس دِوان حجرہ مبارکس سۭتۍ درس حضرت رسول اکرم سٕنٛدِس، ییٚتنَس دفن چھِ پیغمبر اسلام۔ اَمہِ پتہٕ اوس اشارٕ کران إلى قبر رسول الله، دوٚپُس، مگر یُس یہِ صاحب ییٚتنَس دفن چھُ، أمۍ سُنٛد قول ہٮ۪کو نہٕ ترٛٲوِتھ، یِہنٛدِس کلامس ہٮ۪کو نہٕ ردٕ بدل کٔرِتھ، یِہنٛدِس طریٖقس ہٮ۪کو نہٕ الدٕ بدل کٔرِتھ۔ باقٕے کٲنٛسہِ ہُنٛد تہِ قول آسہِ، سُہ ہٮ۪کو رٔٹِتھ تہِ تہٕ ترٛٲوِتھ، مگر إلا صاحب هذا القبر۔ امی میانیو ٹاٹھیو تہٕ میانیو عزیزو، عبداللہ ابن مسعود صٲب چھِ أمِس زنہِ فِکرِ تاران۔ دوٚپنَس، اَسہِ کوٚر منع رسول اکرمو پننہِ حیٲتی اندرٕے یِمن چیٖزس نِش۔ اور قرآن چھُ کران بیان، وما نهاكم عنه فانتهوا۔ یتھ نِش تۄہہِ منع کٔرۍ رسول اکرم صلی اللہ علیہ وسلم، تتھ نِش چھُ پتھ۔ نس یِہوٚے گوٚو، من هو في كتاب الله، یِہوٚے گوٚو، یہِ چھُ قرآنِ مجیدس اندر یہِ حُکم موجوٗد۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، امی پزِ اَسہِ کوٗشِش کرٕنۍ، بدعات یِم یک طرفہ ترٲوِتھ، اَسہِ پزِ سُنتن پٮ۪ٹھ عمل کرنٕچ کوٗشِش کرٕنۍ۔ کیازِ اسلام چھُ مکمل، أسۍ ہٮ۪کو نہٕ اسلامس اندر کُنہِ تہِ قٕسمٕچ ایمنڈمنٹ کٔرِتھ کینٛہہ۔ یہِ چھُ پاسدٲری ہُنٛد لحاظ، امیُک تقاضہٕ کران اسہِ حضرت رب العالمین۔ تُہۍ چھِو میانیو ٹاٹھیو تہٕ میانیو عزیزو، اسلامس اندر ایمنڈمنٹ کرنُک طاقت اوس نہٕ حضرت رسول اکرمس تہِ کِہیٖنۍ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو، تُہۍ کھوٗلِو سورہ حاقہ، سٲنۍ رونگٹے گژھن کھڑا گژھٕنۍ۔ اسہِ کُس ورتاو کوٚر اتھ قرآنِ مجیدس سۭتۍ؟ اللہ تعالیٰ چھُ بیان کران، تنزيل من رب العالمين۔ میٲنِس وننس کُن تھٲیزیو پنٕنۍ ذہن مبذول، پتہٕ کھوٗلزیو گۄڈٕ قرآنِ مجید۔ یہِ قرآنِ مقدس کھوٗلزیو، سورہ قلم، پارہ نمبر 29۔ اللہ تعالیٰ بیان کران، تنزيل من رب العالمين، یہِ قرآنِ مجید کوٚر مے نٲزِل یا رسول اللہ۔ شک ما چھُ کٲنٛسہِ؟ ولو تقول علينا بعض الأقاويل۔ اگر حض ژےٚ نبی ٲسِتھ، تقول علينا بعض الأقاويل، اگر ژےٚ نبی ٲسِتھ کینٛہہ الفاظ، کینٛہہ آیات پانے گنڈِتھ اسہِ کُن اور لوٗکن ووٚنوٕ، یہِ ووٚنو رب العالمینن۔ یہِ چھُ قرآنِ مجید، نصِ قرآن، نصِ قرآن چھُ، یہِ چھُنہٕ کٲنٛسہِ مُفسِر سُنٛد تفسیٖر کینٛہہ۔ اگر حض ژےٚ پانے کانٛہہ چیٖز بنووُتھ، اتی ووٚنوٕ لُکن، ہے، یہِ چھُو تۄہہِ تقاضہٕ کران حضرت رب العالمین۔ لَأَخَذْنَا مِنْهُ بِالْيَمِينِ۔ اللہ تعالیٰ بیان کران، بہٕ رٹہٕ ہن پننہِ دٔچھنہِ دستہِ مُبارکہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ احادیث مُبارکس اندر چھِ آمُت کہِ اللہ تعالیٰ چھِ زٕ دستہِ مُبارک، مگر یِم چھِ دۄشوے دٔچھِنۍ۔ مگر امِچ کیفیت، تاویل أسۍ ہٮ۪کو نہٕ کٔرِتھ۔ أسۍ ہٮ۪کو ؤنِتھ تِتھی دستہِ مُبارک یِتھ شوٗبن حضرت رب العالمینس۔ یعنی یہِ چھُ اِنسانس فِکرِ تارنہٕ خٲطرٕ، ییٚمہِ ساتہٕ کانٛہہ چیٖز اَتھٕ سۭتۍ رَٹان چھِ، اَمِچ پکڑ چھےٚ زبردست آسان۔ اور دٔچھُن اَتھٕ کیٛازِ آو وَننہٕ؟ کھوورِ کھۄتہٕ چھُ آسان دٔچھنِس اَتھَس زیادٕ پَہَم طاقت، یہِ حض۔ لَأَخَذْنَا مِنْهُ بِالْيَمِينِ۔ تو پتہٕ کیٛاہ کرہو؟ ثُمَّ لَقَطَعْنَا مِنْهُ الْوَتِينَ۔ وتیٖن چھِ وَنان شاہ رگہِ، یۄس دِلٕچ رگ چھِ آسان۔ اللہ تعالیٰ بیان کران، أسۍ ژٹہو نبی ٲسِتھ أمِس یہِ شاہ رگ۔ قرآنِ مجید کھوٗلِو۔ چھا ایمنڈمنٹ سہل خطا قرآنِ مجیدس کرٕنۍ، سنتِ رسول بدلاوٕنۍ، بدعاتن پٮ۪ٹھ عمل کرٕنۍ۔ اللہ تعالیٰ چھُ بیان کران، "لَقَطَعْنَا مِنْهُ الْوَتِينَ"، أسۍ کرہو شہ رگ الگ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ "فَمَا مِنْكُمْ مِنْهُ عَنْهُ حَاجِزِينَ"۔ اور سٲرٕے دُنیا، تۄہہِ اوس نہٕ کٲنٛسہِ طاقتٕے، تُہۍ کیٛاہ ہیٚکِوُن رب العالمین رُکٲوِتھ یہِ کٲم کرنہٕ نِش؟ مگر یہِ چھُ پاسدٲری ہُنٛد لحاظ۔ یہِ ٲسۍ نا مکی مُشرِک تہِ وَنان، ہے، یہِ چھُ پننی کَتھٕ وَنان، ہے، یہِ چھُ پننُے اسلام وَنان، یہِ چھُ پانے گٔنڈِتھ وَنان پَتہٕ یِم چیٖز، یِم چھِنہٕ رۄبہٕ سُنٛد کلام۔ یہِ اوس تِمن تہِ جواب۔ اَتھ اندر چھُ یِوان امانت دٲری ہُنٛد لحاظ کرنہٕ کہِ کِتھ کٔنۍ کوٚر امانت دٲری ہُنٛد، امہِ پاسدٲری ہُنٛد لحاظ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مِنو ان واتنووُکھ تی، یہِ تقاضہٕ کوٚر حضرت رب العالمین۔ ووٚنُکھ نا صحابن ہٕنٛدِس مجمعس اندر، کیٛاہ مےٚ واتنوو نا تۄہہِ برابر تۄہہِ تام یہِ دیٖن یُس تقاضہٕ رب العالمینن کوٚر؟ اتی تُلُکھ پنُن انگشت مبارک، اللہم اشہد، ترٛیٚیہِ لٹہِ، رب العالمین ژٕ روز گواہ، یِم چھِ میٲنِس یتھ واتناونس پٮ۪ٹھ مطمئن۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یہِ چھُ سزا اللہ تعالیٰ تیٚلہِ مقرر کران حضرت رسول اکرم سٕنٛدِ خٲطرٕ صلی اللہ علیہ وسلم۔ مگر قرآن چھُ گواہ کہِ پیغمبر اسلامو کوٚر امانت دٲری یہِ اسلام واتناونس اندر۔ نہ ہُررووُکھ کانٛہہ چیٖز، نہ چھٔنرووُکھ کانٛہہ چیٖز۔ اَسہِ چھُ اَتھ پٮ۪ٹھ یقیٖن۔ اللہ تعالیٰ بیان کران، اگر یِمو کُنہِ قٕسمُک کانٛہہ چیٖز گڑیو پانے، أسۍ دِمہو تیٚلہِ یِمن سزا۔ رب العالمین کران بیان، أسۍ دِمہو تیٚلہِ یِمن، اور یہِ اوس زبردست عبرتناک سزا۔ اور اَمی کوٚرُکھ بیان بیٚیہِ جایہِ، "من کذب علی متعمدا"، ییٚمۍ مےٚ پٮ۪ٹھ تہِ کانٛہہ اَپُز پانے گوٚڈ اور پتہٕ وَنُن، یہِ چھُ فرمومُت حضرت رسول اکرم، یا یہِ چھُ سنت، فرمووُکھ، "مقعدہ من النار"، أمۍ سُنٛد ٹھِکان تہِ چھُ نارِ جہنمُک نار۔ اللہ تعالیٰ دِیِن اَسہِ سنتن پٮ۪ٹھ عمل کرنُک توفیق۔ رب العالمین دِیِن اَسہِ قرآن کٮ۪ن احکامن پٮ۪ٹھ عمل کرنُک توفیق۔ رب العالمین منگان چھِ اَسہِ دِ بدعاتن نِش اجتناب کرنُک توفیق۔ اللہم ارنا الحق حقا وارزقنا اتباعه وارنا الباطل باطلا وارزقنا اجتنابه۔ رب العالمین اَسہِ ہاو حق تہِ کیٛاہ چھُ اور تو پتہٕ دِ حقس پٮ۪ٹھ عمل کرنُک توفیق، اور باطل تہِ ہاو اَسہِ، باطل کیٛاہ چھُ، بدعات کیٛاہ چھُ، شرک کیٛاہ چھُ، اور تو پتہٕ دِ یِمن چیٖزن نِش اَسہِ اجتناب کرنُک توفیق۔ اقول قولی هذا واستغفر الله لي ولكم ولسائر المسلمين۔ ربنا تقبل منا انك انت السميع العليم۔